آ، دوٚپمَے میٛانہِ بیگم، دوٚپمَے، ہے، ماے بَر ٹٮ۪نشَن ہے، ہَتَے دی غمَس وۄنۍ نارٕے ژٕ بوٗزتھا۔ وۄنۍ گژھِ خۄش، مَنایہِ خوشی بوٗزتھا۔ اَسہِ ہے آیہِ سۄنہٕ سٕنٛز أنٛز گَرٕ بوٗزتھا۔ خزان ہاے لوٚب خزان، مےٚ ہاے کرنو کاکدن پٮ۪ٹھ دستخط پننِس أمِس بٲے سُنٛد۔ مگر أمِس بُڈس چھنہٕ پَے زِ أمۍ کتھ پٮ۪ٹھ کوٚر دستخط۔ أمۍ کوٚر دستخط یتھ پٮ۪ٹھ زِ یِمن دۄن ہٕنٛدِ مرنہٕ پتہٕ گژھِ سٲلِم پراپرٹی اسہِ دۄن ہٕنٛدِ ناو۔ بوزتھا، بوزتھا، کیازِ کہِ ییٚمہِ پتہٕ چھُ أمِس کوڑ اکھ، ادٕ سۄ تہِ ژھٕنوون أسۍ وۄٹسٕے کٔرِتھ۔ مگر تمہِ برونٛٹھ یۄس زن دولت آسہِ، سۄ گژھِ میانہِ ناوٕ، کیازِ کہِ بہٕ چھُسس بوے، اکلوتا بوے۔ ادٕ ییٚلہِ نہٕ مےٚ مِلہِ تہٕ تیٚلہِ کٔمِس مِلہِ؟ نہ حظ، مےٚ حظ ٲس پَے زِ تُہۍ کٔرِو کینٛہہ نتہٕ کینٛہہ، بوٗزوا؟ نہ حظ، ٲخٕر کٕہٕنٛدِس صحبتس منٛز چھِو تُہۍ، میٲنۍ سٕے صحبتس منٛز چھِو نہ۔ نہ حظ، ییٚلہِ نہٕ تُہۍ میٲنۍ صحبت لاروٕ تہٕ تیٚلہِ کٔمۍ سٕنٛز صحبت لاروٕ؟ ٲخٕر چھُ اِنسان پتہٕ ہیٚچھنٕے بیٚیہِ سٕنٛدِ صحبت منٛز۔ بوٗزوا؟ دوٚپمو حظ، ؤلِو ٹھیٖک گوٚو، مگر مسلہٕ چھُ، اگر تۄہہِ ساین تہِ کرنووٕ، مگر مسلہٕ چھُ نہ حظ اکھ۔ وُنہِ یِم زِندَے چھِ یِم لانجہِ لد زٕ۔ ہُہ اکھ چھُ سُہ بُڈٕ کھچُر بسترسٕے منٛز، مگر تٕہٕنٛز کوٗر یہِ سایمہ، پگاہ تانۍ یہِ چھِ بٔڑ بٔڑ گژھان۔ پگاہ تانۍ ییٚلہِ یہِ میچور لڑکی بنہِ، نہ حظ، أمِس حظ چھُ پنُن حصہٕ دیُن، أمِس چھُ خاندر کرُن دوٗم دام سان، بوٗزوا؟ توٚتتھس تامتھ چھُنہٕ حظ کینٛہہ علاجہ وٮ۪لاجہ کرُن گۄڈٕ یِمن دۄنوٕنی۔ آ، میٲنۍ بیکل بیگم، بہٕ چھَس دَپان، ژےٚ چھی دٮ۪ماغ کِنہٕ کیٛاہ؟ بس چھَکھ آسان صرف کَتھَے یوتَن کران۔ ہتَے اَتھ مٔنٛڈِس دٮ۪ماغَس دیٖزِ ہا تھوڑا پھیُر، فِکرِ تَرِہی زِ مےٚ خٲطرٕ نَے اوس نہٕ ساین کرناوُن تہِ زیادٕ مُشکِل کِہیٖنۍ۔ اَدٕ وۄنۍ قتل کرُن کُس مُشکِل کَتھ چھِ مےٚ نِش؟ دوٚپمَے، مہ بَر غم، بہٕ ہَے درٛاوُس أکہِ دُکانسٕے پٮ۪ٹھ۔ بہٕ ہَے اَنہٕ یِمَن دۄشوٕنی خٲطرٕ سُہ دوا زِ یِم گژھن تباہ و برباد تہٕ یہِ دھن دولت ہَے گژھِ سٲلِم سانہِ ناوٕ، بوٗزتھا؟ مہ بَر غم، مہ ہےٚ ٹٮ۪نشن، بوٗزتھا؟ ژٕ روز فِٹ، ژٕ مہٕ سونٛچ بِلکُل تہِ کِہیٖنۍ۔ از کرٕ بہٕ چانہِ سارے پریشٲنی دوٗر۔ بہٕ درٛاوُس أکِس دُکانس پٮ۪ٹھ، بہٕ اَنَے اورَے زہر پوٗریا اکھ، سۄ دِمو تٔمِس۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ دوٚپمو حظ، اگر وۄنۍ زہر پوٗرۍ أنِو تہِ نا، وۄنۍ حظ أنۍزیو سُہ زہر یُس ییٚمِس تڑپٲے تڑپٲے مارِ۔ مےٚ حظ چھِم یِم کھران۔ مےٚ ٲسۍ گۄڈٕ پٮ۪ٹھَے یِم کھران، یِہٕنٛز ذاتٕے ٲس مےٚ کھران، بوٗزوا؟ مےٚ نہ حظ چھِنہٕ بِلکُل تہِ پسنٛد کینٛہہ، مگر بہٕ چھَس چاہان زِ یِم گٔژھۍ تڑپہِ تڑپہِ مَرٕنۍ۔ اَہَن، یُس سُہ مول بٕڈٕ کھچِر، سُہ گوٚژھ تڑپِتھ مَرُن تہٕ یہِ سٲلِم دولت گژھِ ہا سٲنِس وَشَس منٛز۔ أسۍ کَرٕہاو عٲش وُمبرِ، سٲنۍ شُرۍ کَرٕہَن عٲش۔ آ، مہ حظ بر بیگم پرواے، بہٕ حظ انہٕ A1 حظ، A1 زہر پوٗرۍ۔ دوٚپمو، وۄنۍ چھَنہٕ اَسہِ مےٚ باسان زیادٕ کَتھ تہِ کَرنہِ ییٚتھَسَن بِہِتھ کِہیٖنۍ تہِ۔ پَتہٕ گژھِ ژیر۔ بوٗزوا، یِمَن کامٮ۪ن منٛز گژھِ نہٕ زیادٕ ژیر کَرُن بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا، مےٚ باسان، بہٕ نیرَے، ژٕ اَژٕ اَندَر، ژٕ بیٚہہ أنٛدرٕ کَنۍ، ژٕ تھاو اَکھ گرم پہمتھ دۄدٕ گِلاس تیار کٔرِتھ۔ بہٕ یِمَے اورٕ، بہٕ یِمَے اورٕ تہٕ یہِ زہر پوٗرۍ یۄس بہٕ اَنہٕ اورٕ، سۄ ترٛاوو تَتھ دۄدٕ گِلاسَس منٛز تہٕ دِموس۔ بوٗزتھا؟ نیر حظ، نیر حظ ژٕ، بہٕ یِمَے گۄڈٕ اورٕ۔ دوٚپمو حظ بوبا، دوٚپمو مےٚ حظ چھُم أمِس ماجہِ ہُنٛد واریاہ زیادٕ پھیران۔ بہٕ حظ چھَس دَپان، کَرٕ کیٛاہ بہٕ أمِس ماجہِ بغٲر؟ مےٚ نہ حظ چھُم نہٕ یہِ دِل بِلکُل تہِ ڈَنٛجہِ کِہیٖنۍ۔ بہٕ حظ ییٚلہِ باقیَن شُرٮ۪ن ماجہِ چھَس نہ حظ وٕچھان، مےٚ حظ چھُم أنٛدرٕ گژھان خبر کیٛاہ زِ میٛٲنۍ موج تہِ اگر زِندٕ آسہِ ہا، سۄ کوٗتاہ محبت تہٕ پیار کَرِ ہا مےٚ، سۄ کِتھ کٲٹھۍ پالہِ ہا مےٚ۔ سۄ حظ پَرنایہِ ہا، لیکھنایہِ ہا مےٚ۔ یہِ تہِ بہٕ وَنہٕ ہَس، تِم خواہِشات کَرِ ہا میٛانہِ پوٗرٕ۔ مگر میٛٲنِس قٕسمَتَس منٛز حظ چھِ بدلٕے کیٛاہ تام دٔلیٖلہ لیٖکھِتھ۔ میٛانہِ زِندگی ہٕنٛز یۄس دٔلیٖل چھِ، سۄ حظ چھِ بدلٕے کَتھ تام وَتہِ پٮ۪ٹھ گژھان۔ بس حظ چھُم وۄنۍ باب صٲب، یہِ حظ گوٚژھُم ٹھیٖک گژھُن۔ أہٕنٛدِ موٗجوٗب حظ چھَس دُعا کران، دۄیہِ خٲر کران۔ نَے کورِ، بہٕ کیٛاہ وَنَے ژےٚ تہٕ ژٕ کیٛاہ وَنَکھ مےٚ؟ مےٚ حظ چھُم پانہٕ بچپنسٕے منٛز یہِ واقعہ سپدیومُت، بوٗزتھا؟ بہٕ ہے اوسُس تیٚلہِ لۄکُٹ، ییٚلہِ مےٚ دۄشوَے مول تہٕ موج تہِ گُزرییِم۔ مےٚ ہے پیوم پتہٕ تتھ لۄکچار کِس پانس منٛز موٚزوٗرۍ نیرُن۔ مےٚ ہے پیوم پتہٕ موٚزوٗرۍ کرٕنۍ، گرن منٛز گٔژھِتھ لُکن ہٕنٛدۍ پلو بانہٕ چھلٕنۍ۔ نوکر بٔنِتھ ہے ٲسٕس کٲم کران، بوٗزتھا؟ مےٚ ہے پول پنُن پان پانے، کیٛاہ ونہٕ؟ اللہ تعالیٰ ہٕنٛدِ مدتہٕ سۭتۍ۔ اگر نہٕ اللہ تعالیٰ مےٚ ساتھ دِیہِ ہا تہٕ بہٕ ہے آسہٕ ہا ختم گٔمٕژ تٔتھۍ بچپنسٕے منٛز، بوٗزتھا؟ مگر ٲخٕر ہے ووت اکھ، مےٚ تہِ ہے ہیوٚچھ پتہٕ زندگی منٛز کِتھ کٲٹھۍ چھُ پکُن، بوٗزتھا؟ کمس منٛز کِتھ کٲٹھۍ چھُ خۄش گژھُن أکِس انسانس۔ اگر نہٕ کِہیٖنۍ تہِ آسہِ، زُو ہے چھُ، یہِ ہے چھُ ساروی کھۄتہٕ بوٚڑ أکِس انسان۔ مگر بوبا، میون دِل نہ حظ چھُنہٕ تیوٗتاہ سُہ سخت گژھان کِہیٖنۍ تہِ۔ بہٕ حظ چھَس یِمَن لۄکچَن کَتھَن پٮ۪ٹھ پھُٹان۔ مگر بہٕ حظ چھَس چاہان میون مول گوٚژھ وۄنۍ ٹھیٖک گژھُن۔ بس پتہٕ گژھِ ہا میانہِ زندگی منٛز سٲلِم کینٛہہ ٹھیٖک۔ بہٕ نہ حظ چھَس نہٕ ہٮ۪کان برداشٕے کٔرِتھ۔ بہٕ حظ چھَس چاہان پَرُن لیکھُن۔ مےٚ حظ چھُم تیوٗتاہ شوق پَرنُک۔ بہٕ نہ حظ چھَس نہٕ چاہان یہِ کٲم کَرٕنۍ بِلکُل تہِ کِہیٖنۍ۔ مگر خٲر چھِ مےٚ أمِس باب صٲبنہِ موٗجوٗب وۄنۍ یہِ کٲم کَرٕنۍ۔ کیٛازِکہِ مےٚ حظ دِژ أمۍ پیٚشنہِ دھمکی حظ دِژنَم، دوٚپُن، "اگر ژےٚ کینٛہہ کوٚر تہٕ بہٕ ژھٕننَے باب مٲرِتھ، بہٕ ژھٕننَے مول مٲرِتھ۔" مگر وۄنۍ حظ کٔرۍزیو میٛانہِ موٗجوٗب دُعا زِ سٲنۍ زندگی تہِ گژھِ ہا بہتر، اَسہِ دۄشوٕنی ہٕنٛز زندگی گژھِ ہا بہتر۔ نَے کورِ، دوٚپمَے بیکل چھکھا؟ نَے کیٛاہ گوٚے ژےٚ؟ ژےٚ زَن چھے نہٕ پَنٕنۍ موج، یہِ پیٚچَن زَن چھے نہٕ ژےٚ محبت کران، ماے کران۔ بوٗزتھا؟ مگر بہٕ ہے چھسے ژےٚ پَنٕنۍ موج، بہٕ ہے چھسے ژےٚ بوبہٕ تہِ تہٕ موج تہِ۔ یوٚتامَتھ بہٕ زِندٕ چھَس نہ، بوٗزتھا؟ بہٕ نَے ہٮ۪کَکھ تٔمِس رانٛٹسہِ نِش ژٕ بچٲوِتھ بِلکُل تہِ کِہیٖنۍ نہٕ، کیٛازِ ژےٚ چھے پَیی زِ یہِ ہے چھِ مےٚ تہِ ٹھُکان کرٛٮ۪کہٕ۔ مگر یوٚتامَتھ بہٕ زِندٕ چھَس، یوٚتامَتھ بہٕ حیات چھَس، توٚتامَتھ ہے دِمَے ژےٚ بہٕ پَنُن ماے تہٕ محبت أکِس ماجہِ ہٕنٛدۍ پٲٹھۍ، بوٗزتھا؟ ژےٚ نَے دِمَے نہٕ بہٕ ماجہِ ہٕنٛز کٔمی گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ مہ بر غم، اللہ تعالیٰ ہَن یہِ أکِس اِنسان سٕنٛزِ زِندگی منٛز لیوٚکھمُت چھُ آسان، سُہ ہے چھُ آسان بہتر، بوٗزتھا؟ مہ ہےٚ ٹٮ۪نشن، تھاو صبر کر، صبر، بوٗزتھا صایمہ جانا، صبر کر۔ ژےٚ چھُے صبر کرُن واریاہ زیادٕ، صبرُک پھل چھُ مۄدُر آسان۔ ہے تَل سا برادر، اَتہِ دیٖتو زہر پوٗریا اکھ۔ گرِ حظ تُلۍ یِمو گگرو تفریٖق۔ بوٗزوا، یِم نہ حظ چھِنہٕ ہمان بِلکُل تہِ کِہیٖنۍ۔ یِمو حظ تھوو گرس منٛز پرٛٮ۪تھ کانٛہہ وگوٗ یُس تہِ زن اوس، ٹاٹھ اوس، سُہ حظ تھووُکھ ژٔٹِتھ۔ بیٚیہِ حظ انان اورٕ ڈوٗنۍ، مکٲے، سٲلِم سُہ حظ تھاوان بٔرِتھ کُٹھٮ۪ن منٛز۔ تالوَن پٮ۪ٹھ اگر حظ تُہۍ نظر ترٛٲیِو، تَتہِ حظ چھُ سٲلِم وِروِ ناو گوٚمُت، بوٗزوا؟ وۄنۍ دیٖتو اَتہِ زہر پوٗریا اکھ۔ اَدٕ بہٕ نِمہٕ ہا سۄے دوٚر پہمتھ زہر پیوٗر اکھ، بہٕ ترٛاوٕ ہا تِمن سۄے۔ دوٚپمو حظ، دوٚپمو آز حظ چھِنہٕ زہر وہر تھاوان یِمن گگرن بِلکُل تہِ کِہیٖنۍ۔ آز حظ چھِ یِوان ماوُس ٹرٛیپ۔ تِم حظ چھِ زبردست۔ 20 رۄپیَن حظ چھِ اکھ پٔٹ گژھان، تَتھ منٛز حظ چھِ زٕ پَچہِ آسان۔ یُتھُے گگُر چھُ یِوان، سُہ حظ چھِ چِپکان تہٕ پٔٹ چھِ گژھان بنٛد۔ تَتھ حظ چھِ میگنِٹ تہِ آسان لٲگِتھ اورَے۔ سُہ حظ چھُ اکھ زبردست ٹرٛیپ۔ مگر وۄنۍ ییٚلہِ تُہۍ وَنان چھِو جایہِ جایہِ چھِ گگر مَتیمٕتۍ، بہٕ حظ دِمو تۄہہِ زہر پوٗریا اکھ۔ مگر اتھ حظ چھُو خاص خیال تھاوُن، یہِ نہ حظ یہِ أڑ رژھ اگر یہِ گژھِ نہ حظ کٲنٛسہِ اِنسانس کُن یا بچن کُن، گرِ آسن بچہِ، اگر تِمن کُن گژھن، یہِ حظ چھِ واریاہ ڈینجرس تہٕ خطرناک۔ امہِ سۭتۍ ہسا ہیٚکہِ اِنسٹنٹ موت گٔژھِتھ أکِس نفرس۔ فِکرِ تہِ نہ حظ ترٮ۪س نہٕ کِہیٖنۍ زِ کِتھ کٲٹھۍ گٔے أہنٛز یہِ موت۔ اتھ زہرس نہ حظ چھُنہٕ پوٚس تہِ کھسان ڈاکس کِہیٖنۍ تہِ۔ پتہٕ یوٚتن تام نہٕ رپورٹ چھِ یِوان ہاسپٹلہٕ پٮ۪ٹھ، توٚتس تام چھُنہٕ ننان بِلکُل تہِ کِہیٖنۍ۔ ادٕ حظ دپمو حظ، مہ حظ کٔرِو زیادٕ کتھٕ، کلہٕ حظ کوٚروم خۄشک، بوٗزوا؟ اسہِ نہ حظ چھِنہٕ گرس منٛز تیٖتیٛاہ شُرۍ بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ چھِ گرس منٛز سٲری خۄدایس حوالہٕ بٔڑۍ۔ اہن حظ، اسہِ حظ چھُ دٮ۪ماغ۔ یِم حظ چھِ گگرن تھاوٕنۍ ترٲوِتھ، مہربٲنی کٔرِتھ دیٖتو سُے دوا یُس تۄہہِ چھُو، یہِ زہر، یوٗرۍ دیٖتو یِہوٚے زہر پوٗرِ۔ مےٚ حظ گوٚو ژیر، مہ حظ تُلِو مےٚ تفریٖق۔ مےٚ حظ چھُم گرٕ تہِ واتُن، یَتھ حظ ووتُن شام، بوٗزوا؟ مےٚ چھُنہٕ تۄہے سۭتۍ روزُن ییٚتھَس دۄہَس بِلکُل تہِ کِہیٖنۍ۔ دِسا برادر جلدی یہِ زہر پوٗرِ یوٗرۍ، بہٕ حظ نیرٕ۔ آ، یورٕ ما چھِ وٕچھان کانٛہہ؟ گۄڈٕ أنۍ أمۍ دُکاندارَن تہِ خۄشکٮ۪تھ تُلِتھ۔ بہٕ چھُس دَپان، یہِ کوٗتاہ خۄشِک چھُ۔ أمِس یِم تہِ کسٹمر آسن یِوان، تِم آسن ژلان اَڑٕ وَتے، چپنہِ کھۄر تہِ آسن تِم ترٛاوان أتھسٕے۔ آ، دوا تہِ اوٚن مےٚ، یہِ زہر پوٗرۍ تہِ أنۍ مےٚ آز۔ بس چھِ مےٚ وۄنۍ أمِس یہِ برادرس دیُن، تاکہِ یُس زن اُہُنٛد جسم چھُ سُہ تڑپہِ۔ یہِ گوٚژھ مرُن تڑپان تڑپان۔ آ، مول تہِ اوس زیادٕ ترجیح دِوان أمۍ سٕے۔ سُہ تہِ اوس واہ واہ تہٕ شابٲشی دِوان أمۍ سٕے۔ آ، مےٚ اوس دۄہے ونان، مول، ژٕ چھُکھ نہٕ کُنہِ لایقٕے۔ زن اوس نہٕ مےٚ کِہیٖنۍ کوٚرمُت اتھ گرس لایق۔ آز تارٕ بہٕ فِکرِ، مٲلِس ہیوٚکُم نہٕ بدلہٕ نِتھ کِہیٖنۍ، مگر ٲخٕر نِم أمۍ سٕے بٲیِس بدلہٕ۔ أمِس چھےٚ باسان، شاید چھُس بہٕ أہُنٛدُے طرف کران، شاید چھُ مےٚ أہٕنٛز ماے تہٕ محبت۔ آز تارس فِکرِ زِ کٔہۍ چھُ غز۔